औज़ बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। अस्सलाम वालेकुम। मिडिल स्कूल रंग वर्णों के यानी छठी जमात के प्यारे बच्चों, आप अपनी किताब कशीर किताब निकालो। बच्चों, तुह कड़ियो पनी किताब, यथ किताब नाव छ कशीर किताब, तो कड़ियो सबक नंबर 4 यथ नाव छ हवा। बच्चों, आज छ अस हवा ब्रोह कुन परुन तो यो तय पोर्मुत छ, मिश उम्मीद तय आस्योस तेहना याद तो बे आस्यो जहनस मज। बच्चों, कड़ियो तुह किताब तो बोझियो सबक। हवा छ वारियाहन चीजन हुंद रल। हवा छ वारियाहन चीजन हुंद रल। अथ मज छ ऑक्सीजन, नाइट्रोजन तो कार्बन डाइऑक्साइड ही अहम गैस इकवटे आसान। हवास मज छ लचि हिंद जेविल पी ते आसान तो आबुक बोह ते। अथ मज मौजूद सारी चीज अलग अलग वुचन खातिर छ लेबॉर्ट्री मज तजुर्बे पेवान करन। ऑक्सीजनुक मिकदार छ अलपल 21% तो नाइट्रोजनुक 68%। ऑक्सीजन छ जालनस मज मदद करान तो नाइट्रोजन छ केंचन सूरतन मज ऑक्सीजनस सहित रलित के ऑक्साइड बनावान। बेय छ नाइट्रोजन ऑक्सीजन शिद्दत कम करनस मज ते मदद करान। नाइट्रोजन छ सपदान खाद बनानस मज ते इस्तेमाल। हवास मज छ कार्बन डाइऑक्साइडुक मिकदार बाकियों गैसों खोत सठा कम। इंसान तो बाकी जू जाज छ शह खालनस तो वालनस दौरान ऑक्सीजन तो कार्बन डाइऑक्साइड चान पट वत्रावान। ऑक्सीजन छ अस तो नस्ति किन जिस्मस मज अचान तो कार्बन डाइऑक्साइड छ नेबर नेरान। ऑक्सीजन छ शुशन मज शुशस मज खूनस सहित रलान तो अंगस ताम वातान। जिस्मस छ दिवान वुशनेर तो गुजा शरप्रावनस मज छ करान मदद। इंसान सिंदिस बदनस अंदर गस दोहे अलपल 1 किलोग्राम ऑक्सीजन वातुन। यह गस ताज तो शुद्ध आसुन। प्रथ कह दह छ करान हवास आलूद। सो गास दह अस्तन, पेट्रोल तो डीजल दह अस्तन या लकड़ि हुंद। छठ डेर जालन सहित पौध सपद्यामुत दह छ बड़ मुजिर तो पॉलीथीन दह छ ज्यादा खतरनाक। कारखानन, मोटर गाड़ियन, स्कूटरन तो रूड दबावन वालन इंजनन हंद दह सहित छ हवा आलूद सपदान। यह दह छ साइंसी तरीकों सहित कापि आनुन जरूरी। अस पज ओंद पोक साफ थाउन। कुलि कट छ हवा साफ करान। यम छ पनवथ्रो जरिए यह कार्बन डाइऑक्साइड पानस अंदर श्रप्रावान तो ऑक्सीजन करान खारिज। अस पज जंगलन हंज रच रावट करन। यिसत पट पजन न कुलि षटन। यीत कुलि षटो यीत कुलि षटने यन तम खोत ज्यादा गसन रावने यन। कुलि छ मौसम डंज थावान। कुलि छ माहौल शुद्ध तो शुज थावान। कुलि छ जमीनच शूब। गरज मतलब यीत कुलि षटने यन तीत कुलि गसन रावने। रावने मीन्स गो दोबारा लगाने यन। बच्चों, बे परो तो तुह राजो याद। हवा छ वारियाहन चीजन हुंद रलित। अथ मज छ ऑक्सीजन, नाइट्रोजन तो कार्बन डाइऑक्साइड ही आम गैस इकवटे आसान। हवास मज छ लचि हिंद जेविल पी ते आसान तो आबुक बोह ते। अथ मज मौजूद सारी चीज अलग अलग वुचन खातिर छ लेबॉर्ट्री मज तजुर्बे पेवान करन। ऑक्सीजनुक मिकदार छ अलपल 21% तो नाइट्रोजनुक 68%। ऑक्सीजन छ जालनस मज मदद करान। तो बच्चों वो समझ तो ये जालनस मज कुस गैस मदद करान।
اوکسیجن ہوا اگر ہوا آسہِ نہٕ کینٛہہ أسۍ ہٮ۪کو نہٕ نار وغیرہ زٲلِتھ کینٛہہ نایٹروجن چھِ کینٛژن صوٗرژن منٛز اوکسیجنس سۭتۍ رٔلِتھ کینٛہہ اوکسایڈ بناوان بیٚیہِ چھِ نایٹروجن اوکسیجنٕچ شِدت کم کرنس منٛز مدد کران نایٹروجن چھِ سپدان کھاد بناونس منٛز تہِ استعمال ہوہس منٛز چھُ کاربن ڈاے آکسایڈُک مقدار باقیو گیسو کھۄتہٕ سٮ۪ٹھاہ کم انسان تہٕ باقی زوٗ زٲژ چھِ شاہ کھالنس تہٕ والنس دوران اوکسیجن تہٕ کاربن ڈاے آکسایڈ زٲنۍ پٲٹھۍ ورتاوان اوکسیجن چھِ ٲس تہٕ نستہِ کِنۍ جسمس منٛز اژان تہٕ کاربن ڈاے آکسایڈ چھِ نٮ۪بر نیران اوکسیجن چھِ أسۍ چٮ۪وان کاربن ڈاے آکسایڈ چھِ أسۍ نٮ۪بر تراوان اوکسیجن چھُ سون غذا یُس أسۍ کُلیو کُجٮ۪و نِش حٲصِل کران تہٕ کاربن ڈاے آکسایڈ چھِ تِہُنٛد کُلۍ کُجٮ۪ن ہُنٛد غذا یُس أسۍ خٲرج کران چھِ اوکسیجن چھِ شوٗشس منٛز خوٗنس سۭتۍ رلان تہٕ انگس تام واتان یُس یہِ اوکسیجن چھِ یہِ چھِ سٲنِس خوٗنس سۭتۍ رلان تہٕ پرٛٮ۪تھ انگس تام واتان امیُک مطلب گوٚو یہِ اوکسیجن کوٗتاہ اہم چھِ اَسہِ پزِ سٮ۪ٹھاہ خیال تھاوُن پنُن یُس یہِ اوٚنٛد پوٚک چھُ یُس یہِ پنٕنۍ یِم کُلۍ کُجۍ چھِ یِمن پزن رٲچھ کرٕنۍ تِکیٛازِ یِمے کُلۍ کُجۍ چھِ اَسہِ صاف اوکسیجن واتناوان اَمہِ وجہ ذٔریعہٕ یِہوٚے صاف اوکسیجن یس انٛدر واتان چھُ سُہ چھُ آسان سٮ۪ٹھاہ مضبوٗط تتھ سُنٛد صحت تہِ چھُ آسان ٹھیٖک تہٕ تتھ سُنٛد یُس یہِ جسمٲنی ڈانٛچہٕ چھُ آسان یہِ تہِ چھُ آسان قابلِ اعتماد جسمس چھِ دِوان وٕشنیر تہٕ غذا شرٛپراونس منٛز چھِ کران مدد انسان سٕنٛدِس بدنس انٛدر گژھِ دۄہے الہٕ پلہٕ 1 کِلوٗ گرام اوکسیجن واتُن یہِ گژھِ تازٕ تہٕ شوٚد آسُن پرٛٮ۪تھ کانٛہہ دٕہ چھِ کران ہوہس آلوٗد سُہ گاسہٕ دٕہ ٲسۍتن پیٹرول تہٕ ڈیٖزل دٕہ ٲسۍتن یا لٔکرِ ہُنٛد ژھۄٹھٕ ڈیر زالنہٕ سۭتۍ پٲدٕ سپدیومُت دٕہ چھُ بڑٕ مُضِر تہٕ پولیٖتھیٖن دٕہ چھِ زیادٕ خطرناک کارخانن موٹر گاڑٮ۪ن سکوٗٹرن تہٕ روٗڑۍ دباوَن والٮ۪ن اِنجنن ہٕنٛدۍ دٕہ سۭتۍ چھِ ہوا اولوٗد سپدان یہِ دٕہ چھِ ساینسی طٔریٖقو سۭتۍ اَنُن ضروٗری اَسہِ پزِ اوٚنٛد پوٚک صاف تھاوُن پرٛٮ۪تھ کانٛہہ دٕہ سُہ گاسہٕ دٕہ ٲسۍتن سُہ کانٛہہ تہِ دٕہ ٲسۍتن یہِ چھِ ہوہس آلوٗد کران بالخصوٗص سُہ دٕہ مِثال طور پولیٖتھیٖن چھِ ژھۄٹھِ ڈیر چھِ تمیُک دٕہ چھُ یُس یہِ ماحول چھُ یہِ چھُ اتھ زیادٕ اثر واتناوان اَسہِ پزِ یِمو نِش گُریز کرُن کُلۍ کُجۍ چھِ ہوا صاف کران یِم چھِ پنہٕ ؤتھرو ذٔریعہٕ یہِ کاربن ڈاے آکسایڈ پانس انٛدر شرٛپراوان تہٕ اوکسیجن کران خٲرج اَسہِ پزِ جنگلن ہٕنٛز رٲچھ کرٕنۍ یِژھٕ پٲٹھۍ پزن نہٕ کُلۍ ژٹٕنۍ ییٖتۍ کُلۍ ژٹنہٕ یِنۍ تِمو کھۄتہٕ زیادٕ گژھن رونہٕ یِنۍ یِژھٕ پٲٹھۍ گوٚو انٛدر دۄن گژھن نہٕ کُلۍ ژٹٕنۍ کینٛہہ بٔلکہِ اگر ژٔٹۍ ییٖتۍ ژٹو تیٖتۍ پزن اَسہِ دُبارٕ رَوٕنۍ میٖنٕز گوٚو دُبارٕ لاگٕنۍ کُلۍ چھِ موسم ڈنٛجہِ تھاوان کُلۍ چھِ ماحول شوٚد تہٕ شوٚژ تھاوان کُلۍ چھِ زٔمیٖنٕچ شوٗب یِتھ کٔنۍ کلس پٮ۪ٹھ مَس چھِ شوٗب یِتھَے کٔنۍ چھِ زٔمیٖنس پٮ۪ٹھ کُلۍ کُجۍ شوٗب اگر کلس کھوٚر دِمو یہِ مَس ژھٕنو کٲسِتھ اِنسان کیُتھ باسہِ اگر یِتھَے کٔنۍ أسۍ توتہِ اِنسان ہیٚکہِ زِنٛدٕ روٗزِتھ اگر کُلۍ کُجۍ یی ژٹنہِ یُس یہِ ماحولُک یُس یہِ اوکسیجنُک مقدار چھِ 21% یہِ روزِ نہٕ تیوٗت کینٛہہ یہِ گژھِ واریاہ کم ییٚمہِ سۭتۍ یہِ سون یہِ زہریٖلی گیس کاربن ڈاے آکسایڈ چھِ یِہوٚے گژھِ أسۍ چھِ خٲرج کران خبر یِہوٚے ما اَژِ واپس انٛدر اَسہِ یِہوٚے ما چمو أسۍ ییٚمہِ سۭتۍ سون صحت بالکُل خراب گژھِ تہٕ أسۍ ہٮ۪کو خۄدا بچٲنۍ مٔرِتھ تہِ بچو اُمید چھِ تۄہہِ آسیو یہِ سبق سمجھ آمُت تہٕ ییٚمِکۍ کینٛہہ الفاظ معنا چھِ یِم یَتَس چھِ اکھ گوٚو ژینُن گوٚو محسوٗس کرُن بستوٗر گوٚو ٹھیلہٕ یا بلیڈر یَتھ وَنان چھِ أسۍ لیبارٹری گوٚو سُہ جاے ییٚتہِ ساینسی تجرُبہٕ کرنٕچ فیٖصد گٔے ہتہٕ منٛز کانٛہہ پیوٗن گوٚو قٲبوٗ کرُن یِتھَے کٔنۍ آے ییٚتہِ گوٚبُر میون یَتَس آیاو یِژھٕ پٲٹھۍ گٔے انٛدر دۄن بیکل پٲٹھۍ ناقٲبلہِ ہُنٛد یا جہالتُک
اِشارٕ دیُن اِصلہٕ پٲٹھۍ اَنٛدَر دیُن یِتھَے کٔنۍ راوُن میٖنٕز گوٚو لگاوُن اَنٛگَس اَنٛگَس گوٚو تان پرٛٮ۪تھ کُنہِ تانَس یَتھ أسۍ وَنو یِتھَے کٔنۍ چھُ گوٚبُر یَتَس مُضِر میٖنٕز گوٚو خطرناک تہِ آلوٗد گوٚو خراب گژھُن دُہ سۭتۍ بَچہٕ اُمید چھِ تۄہہِ آسیو ذہنَس منٛز آمُت تہٕ بیٚیہِ یِم الفاظ مانو یورٕ کَنۍ چھِ یِمَن پَزِ پانہٕ تہِ مُطالعہ کَرُن بیٚیہِ یِمَن جایَن نہٕ سَمٕجھ آسہِ یِوان کیٚنٛہہ یَتھ آنلاین دوران پَتہٕ چھِ سکوٗل یِمَن دۄہَن یَلہٕ گژھان اُستاد جی یَس پَزِ تِم جایہِ دُبارٕ پِرٛژھٕنۍ اُستاد صٲب یِم جایہِ نہٕ أمِس سَمٕجھ کیٚنٛہہ پَنٕنۍ سکوٗلَن ہٕنٛدۍ بَچہِ یِم جایہِ نَس آو نہٕ أمِس سَمٕجھ کیٚنٛہہ سُہ وَنہِ بیٚیہِ کیٚنٛہہ یہِ چھِ تۄہہِ خٲطرٕ حٲضِر کیونکہِ ییٚلہِ تُہۍ چھُو تیٚلہِ چھِ أسۍ وآخِر دُعوانا الحمدُاللہ ربِ العالمین